Pakistan's largest radio network. This is Suno FM. ہماری آواز و انداز ہے سب سے جدا۔ سنو FM، versatile radio. Good morning. آپ سن رہے ہیں سنو FM radio net work. سنو FM Kashmir net work پر آپ سن رہے ہیں پروگرام یربل کشمیری، RJ Tahira رشید کے ساتھ۔ ساروین وٕچھن والٮ۪ن، بیٚیہِ بوزن والٮ۪ن میون سلام، السلام علیکم۔ ساروی کھۄتہٕ گۄڈٕ گُڈ مارنِنٛگ، بیٚیہِ صحت صحت دی۔ تہٕ اگر بہٕ وٕچھِ تہٕ تُہۍ چھِو وٕنکیٚنَس وٕچھان پروگرام یاربل، بیٚیہِ اَتھ سۭتۍ بہٕ تۄہہِ سۭتۍ میزبان طاہرہ رشید۔ تُہۍ چھِو سون یہِ پروگرام وٕنکیٚنَس سونو FM 89.4 Kashmir net works پٮ۪ٹھ وٕچھان لٔگمٕتۍ، بوزان لٔگمٕتۍ۔ سون پروگرام وٕچھِو، بوزِو، اِنجاے کٔرِو، بیٚیہِ صحت صحت دی فیٖڈ بیک دِیِو اَسہِ ضروٗر۔ تُہۍ چھِو سون یہِ پروگرام ہفتس منٛز دۄن دۄہن، بُدوارِ بیٚیہِ برٛٮ۪سوارِ دۄہ صُبحس 10 بجہِ تہٕ 12 بجہِ تام وٕچھِتھ ہٮ۪کان، بوزِتھ ہٮ۪کان۔ تُہۍ چھِو وٕنکیٚنَس سون پروگرام فیس بُکس پٮ۪ٹھ لایِو ہٮ۪کان وٕچھِتھ۔ تُہۍ چھِو سون پروگرام جویِن ہٮ۪کان کٔرِتھ۔ آز یَتھ موضوٗعس پٮ۪ٹھ أسۍ کَتھ کَرو، سُہ چھُ یہِ زِ یُس سون موضوٗع چھُنہ، یہِ چھُ مطلب دۄہُک حِساب سۭتۍ، کیٛازِکہِ یومِ یکجہتی کشمیر 5 فروری چھِ یِنہٕ وول، بیٚیہِ یہِ دۄہ یُس چھُ، یہِ چھُ کٲشرٮ۪ن سۭتۍ یومِ یکجہتی ہٕنٛدِ دور پٮ۪ٹھ یِتھ کٔنۍ مناونہٕ یِوان۔ اگر أسۍ وٕچھو تہٕ یہِ دۄہ مناونُک یِتھ کٔنۍ آغاز کیٛاہ گوٚو، بیٚیہِ یہِ دۄہ مناونُک مطلب تجویٖز کٔمۍ دِژٕن، بیٚیہِ اَتھ پٮ۪ٹھ رد عمل کٔمۍ دیُتُن، تہٕ اَتھ کَتھِ پٮ۪ٹھ کَرو أسۍ آز کَتھ۔ اگر أسۍ وٕچھو تہٕ پاکستان چھُ ہر ؤہری 5 فروری تقسیٖم کشمیٖرٕکۍ یِم ساروین حِصن منٛز بسن وٲلۍ کٲشرٮ۪ن سۭتۍ اظہارِ یکجہتی ہُنٛد دۄہ مناوان۔ بیٚیہِ یہِ دۄہ مناونُک مقصد چھُ یی زِ أسۍ چھِ کٲشرٮ۪ن تِمنٕے آزادی ہٕنٛز جدوجہد، بیٚیہِ تِمنٕے حقِ خود ارادیت ہٕنٛز یُس چھُنہ تِمَن حمایتُک اعلان چھُ کران۔ یہِ دۄہ چھُ پوٗرٕ دُنیاہَس منٛز پاکستان، بیٚیہِ تَمہِ سۭتۍ دُنیاہَس منٛز واریاہَن مُلکَن منٛز یِم روزَن وٲلۍ پاکِستانی یِم چھِ، تِم چھِ سیاسی بیٚیہِ مذہبی جماعت، تِم چھِ احتجاجی اجتماعی جلسہٕ منعقد کران، بیٚیہِ سرکاری سطح پٮ۪ٹھ یِم چھِ تقریٖبات، تِمن ہُنٛد انعقاد چھُ یِوان کرنہٕ۔ جی، سٲنِس پروگرامَس منٛز چھِ کامٮ۪نٛٹ آمٕتۍ۔ أسۍ کَرو پنٛنِس پروگرامَس منٛز کامٮ۪نٛٹ شٲمِل۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ ببلوٗ۔ ببلوٗ، السلام علیکم۔ وعلیکم السلام۔ ببلوٗ بھائی، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ کیٛاہ چھُ کران؟ ؤنِو سا، تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕنکیٚنَس اَسہِ بوزان لٔگمٕتۍ، وٕچھان لٔگمٕتۍ؟ بیٚیہِ ؤنِو سا، سون پروگرام کیُتھ چھُ لَگان تۄہہِ؟ تَمہِ بعد یِمو چھُ کمنٹ کوٚرمُت زِ وعلیکم السلام۔ تَمہِ بعد وحید احمد راجپوت خان، تِمو چھُ سٲنِس پروگرامس منٛز کمنٹ کوٚرمُت، کیا حال ہے، گُڈ مارنِنٛگ۔ جی، بِلکُل ٹھیٖک ٹھاک، تۄہہِ تہِ گُڈ مارنِنٛگ، بس بِلکُل ٹھیٖک ٹھاک۔ تُہۍ ؤنِو زِ تُہۍ کَتہِ پٮ۪ٹھ چھِو وٕنکیٚنَس اَسہِ بوزان لٔگمٕتۍ، کَتہِ پٮ۪ٹھ چھِو وٕچھان لٔگمٕتۍ؟ یومِ یکجہتی کشمیر مطلب 5 فروری چھِ یِنہٕ وول، تہٕ تُہۍ کیٛاہ پیغام دِیِو پنٕنۍ کٲشِر بٲیَن؟ تَمہِ بعد اشتیاق، تِمو چھُ سون پروگرام جویِن کوٚرمُت، کمنٹ چھُ کوٚرمُت زِ السلام علیکم، خٲر چھُوا وارے؟ جی، وعلیکم السلام، عاشق بھائی، کیٛاہ حال چھُ؟ ٹھیٖک چھُوا؟ تُہۍ چھُوا ٹھیٖک؟ بِلکُل، بس بِلکُل ٹھیٖک ٹھاک۔ تُہۍ ؤنِو پنُن کران زِ تُہۍ چھِوا ٹھیٖک ٹھاک، بیٚیہِ کَتہِ پٮ۪ٹھ چھِو تُہۍ وٕنکیٚنَس اَسہِ وٕچھان لیکھمٕتۍ، پَنٕنۍ یُس گامٕکۍ یا سِٹی، ییٚتہِ تُہۍ روزان چھِو، تہٕ تَمیُک ناو تہِ ٲسِو ضروٗر لیکھان، تاکہِ أسۍ وٕچھو زِ اَسہِ کَتہِ پٮ۪ٹھ چھِ وٕنکیٚنَس اَسہِ لوٗکھ، سٲنۍ یِم ویٖوٲرٕس چھِ، سٲنۍ یِم ٹیٹھ وٕچھَن وٲلۍ، بوزَن وٲلۍ بٲے چھِ، تِم کَتہِ پٮ۪ٹھ چھِ اَسہِ وٕنکیٚنَس وٕچھان لیکھمٕتۍ۔ بیٚیہِ پَنُن یُس یِتھ کٔنۍ اظہار خیال چھُنہ، مطلب، تُہۍ کٲشِر لوٗکَن باپَتھ کیٛاہ چھِو یَتھ پٮ۪ٹھ محسوٗس کران؟ بیٚیہِ تُہۍ یَتھ 5 فرؤری چھِ یِنہٕ وٲلۍ، تہٕ تُہۍ کیٛاہ پیغام دِیِو پَنٕنۍ کٲشِر بٲیَن؟ تَمہِ بعد عادل محمد گولا تہِ ٲس، تِمو چھُکھ سون پروگرام جویِن کوٚرمُت، بیٚیہِ کامٮ۪نٛٹ چھُ کوٚرمُت، تہٕ ضلع جیکب آباد، سندھ سے عارض محمد گولا، مظہر علی گولا، اظہر علی گولا، شو زبردست، کمپوزنگ لاجواب، لاجواب پروگرام۔ جی، واریاہ شُکریہ زِ تُہۍ چھِو پنٕنۍ رایہِ ہُنٛد اظہار کران، بیٚیہِ پنٕنۍ موجوٗدگی ہُنٛد یُس احساس چھُ اَسہِ دِوان، أسۍ چھِ تُہُنٛد سٮ۪ٹھاہ شُکر گُزار۔ تَمہِ بعد ببلو، تہٕ تِمو چھُ کامٮ۪نٛٹ کوٚرمُت زِ گُڈ پروگرام۔ جی، واریاہ شُکریہ زِ تُہۍ چھِو سانہِ پروگرامٕکۍ یَتھ پٮ۪ٹھ لایِک چھِو کران، سۭتۍ سۭتۍ تہِ کامٮ۪نٛٹ تہِ چھُ کوٚرمُت، لیکِن سون پروگرام تۄہہِ لایِک کران، شِیر چھِ کران، فالو کران مہ چھُ روزان کِہیٖنۍ تہِ۔ سون پروگرام یُس چھُ، اگر أسۍ وٕچھو، تہٕ پنٛنِس پروگرامَس منٛز چھِ أسۍ زیادٕ تر کشمیٖرٕکۍ حوالہٕ پٮ۪ٹھٕے کَتھ کران، کشمیٖرٕکۍ یِم تہذیٖب، رسم و رواج یا کینٛہہ تہِ چھِ، تَمیُک بارَس منٛز چھِ زیادٕ تر یَتھ پٮ۪ٹھ کَتھ کران۔ تہٕ تُہۍ تہِ ؤنِو زِ تُہۍ کشمیٖرٕکۍ حوالہٕ پٮ۪ٹھ کیٛاہ چھِو وَنان؟ کیٛازِکہِ یومِ یکجہتی کشمیر 5 فرؤری چھِ یِنہٕ وٲلۍ، تہٕ تُہۍ کیٛاہ ؤنِو پنٕنۍ کٲشِر بٲیَن، بیٚیہِ تِمَن سۭتۍ یُس اظہار یکجہتی چھُوا تُہۍ کران، تہٕ اَسہِ سۭتۍ گٔژھِو جویِن، بیٚیہِ پنٕنۍ ویٖڈیو یُس چھِ، ویٖڈیو بنٲیِتھ تہٕ اَسہِ سوٗزِو، بیٚیہِ أسۍ یُس چھِ تُہنٛز ویٖڈیو چلاوان، یُس ییٚمۍ سٕنٛز ویٖڈیو اَصٕل آسہِ، تٔمِس انعام تہِ، نقد انعام۔ بیٚیہِ سونو FM 89.4 Kashmir net work پٮ۪ٹھ تِمن باپتھ چھِ نقد انعامُک اعلان آمُت کرنہٕ، تہٕ وٕنکیٚنَسٕے 1 یا 2 مِنٹَن ہٕنٛز ویٖڈیو بنٲیِو، بیٚیہِ اَسہِ کٔرِو سینڈ۔ بیٚیہِ سون واٹس ایپ نمبر چھُ 0582253239، تہٕ یُس ویٖڈیو مُقابلہٕ چھُ، سُہ سٹارٹ گوٚمُت۔ بیٚیہِ یہِ مُقابلہٕ روزِ، تُہۍ چھِو پنٕنۍ ویٖڈیو 3 تٲریٖخ تہٕ راتَس 10 بجہِ، 12 بجہِ تام ہٮ۪کان سوٗزِتھ، یَتھ منٛز تُہۍ کشمیٖرٕکۍ حوالہٕ پٮ۪ٹھ کَتھ کٔرِو، کشمیٖرَس سۭتۍ یُس اظہار یکجہتی، پنٕنۍ یِم، تُہۍ کیٛاہ چھِو تِمنٕے بارَس منٛز فیٖل کران، سونٛچان چھِو، تہٕ تُہۍ چھِو اَسہِ ویٖڈیو بنٲیِتھ ہٮ۪کان سوٗزِتھ۔ بیٚیہِ تَتھ منٛز مُقابلہٕ گژھِ، یِم ویٖڈیو زیادٕ اَصٕل آسہِ، تہٕ تٔمِس لَگہِ انعام تہِ اَتھ۔ جی، اشتیاق، تہٕ تِمنو کامٮ۪نٛٹ چھِ آمٕتۍ زِ بہٕ چھَس اشتیاق، کشمیٖر، وادی نیلم، دُدنیال، آزاد کشمیٖر۔ جی بِلکُل، یِم چھِ سٲنۍ تیٚلہِ گٲمٕتۍ، کیٛازِکہِ بہٕ تہِ چھَس دُدنیال روزان۔ بیٚیہِ سون یُس ددیال، ننیال، تہٕ تِم تہِ چھِ آزاد کشمیٖرٕکۍ، مطلب دُدنیالٕکۍ۔ تہٕ واریاہ شُکریہ سر، تۄہہِ کٔرِو سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ، پننہِ موجوٗدگی ہُنٛد احساس دِلٲوِو اَسہِ۔ جی، تَمہِ بعد کامٮ۪نٛٹ چھِ آمٕژ بلال احمد، السلام علیکم ورحمۃ اللہ وبرکاتہ، فرام کشمیر، سرینگر، بڈگام۔ جی، وعلیکم السلام، بلال احمد، کیٛاہ حال چھِ؟ ٹھیٖک چھُوا؟ جی، تُہۍ چھِو وٕنکیٚنَس اَسہِ سرینگر بڈگام پٮ۪ٹھ وٕنکیٚنَس وٕچھان لٔگمٕتۍ، سون پروگرام چھِ وٕچھان۔ مطلب، تُہۍ تہِ چھِو سٲنۍ کشمیٖری بٲے زِ تُہۍ کیٛاہ چھِو محسوٗس کران یومِ یکجہتی ہٕنٛدِ موقعس پٮ۪ٹھ؟ اَسہِ ؤنِو زِ کشمیٖرَس منٛز کیٛاہ حال چال چھِ آز کل؟ بیٚیہِ اگر أسۍ وٕچھو تہٕ بھارتی مُظالِم یِم چھِ، تِم چھِ جٲری بیٚیہِ سٲری، لیکِن تۄہہِ چھَنہٕ نہٕ ہار مانُن کینٛہہ۔ تہٕ بیٚیہِ اکھ دۄہ آسہِ ضروٗر، ییٚمہِ ساتہٕ سون پوٗرٕ کشمیٖر گژھِ آزاد۔ بیٚیہِ سٲری یِم أسۍ کٲشِر بٲے بیٚنہِ چھِنہ، أسۍ سمکھو، پنٕنۍ یُس آزادی سُہ کرو اصل پٲٹھۍ اٮ۪نجاے۔ تہٕ انشاءاللہ یہِ دۄہ چھُنہٕ دوٗر کِہیٖنۍ تہِ۔ جی اشتیاق، تِمو چھُ پروگرامس منٛز کامنٹ کوٚرمُت زِ پروگرام چھُ سٮ۪ٹھاہ نَدٕ پون۔ جی واریاہ شُکریہ، تۄہہِ کٔرِو سون پروگرام جویِن، یُس پنُن فیٖڈ بیک سُہ دیُتوٕ اَسہِ۔ تَمہِ بعد ببلو ببلو، تہٕ تِم چھِ اَسہِ سۭتۍ وٕنکیٚنَس جویِن فرام لیپا۔ جی، یِم چھِ وٕنکیٚنَس اَسہِ لیپا پٮ۪ٹھ وٕچھان لٔگمٕتۍ، بوزان لٔگمٕتۍ۔ ؤنِو سا، لیپا ہُنٛد موسم کیُتھ چھُ؟ زیادٕ شیٖن وغیرہ تَتہِ چھُنہٕ لوٚگمُت کِہیٖنۍ تہِ۔ وحید احمد راجپوت خان، تِمو چھُ ووٚنمُت زِ یہ کون سی زبان ہے؟ جی، یہِ چھِ کٲشِر زبان۔ یہِ چھِنہٕ زیادٕ تر یِم لوٗکھ چھِ، تِمن چھَنہٕ سمجھ یِوان کینٛہہ۔ تہٕ یہِ چھِ یِم سٲنۍ کٲشِر لوٗکھ چھِ، سٲنۍ کٲشِر بیٚنہِ بٲے چھِ، تِمٕے چھِ اَتھ ہٮ۪کان سمجھِتھ۔ لیکن شُکر گُزار چھِ أسۍ اَمہِ نۄنہٕ تہِ زِ یِمو کوٚرُکھ اَسہِ جویِن، پنٕنۍ یُس فیٖڈ بیک سُہ دیُتُکھ اَسہِ۔ تَمہِ بعد سفیر تنہا، تِم چھِ اَسہِ سۭتۍ وٕنکیٚنَس جویِن۔ تِہُنٛد کامنٹ چھُ زِ وعلیکم السلام سفیر تنہا۔ ہاں، تنہا چھِ سفیر تیٚلہِ تنہا گوٚمُت۔ وعلیکم السلام۔ جی، بِلکُل، ؤنِو سا، کَتہِ پٮ۪ٹھ چھِو تُہۍ وٕنکیٚنَس اَسہِ وٕچھان لٔگمٕتۍ، بوزان چھِو لٔگمٕتۍ، کَتہِ پٮ۪ٹھ؟ بیٚیہِ ؤنِو سا، یومِ یکجہتی کشمیر، تہٕ اَتھ موقعس پٮ۪ٹھ تُہۍ پنٕنٮ۪ن کٲشِر بیٚنہِ بٲیَن کیٛاہ پیغام دِیِو؟ جی اشتیاق، میون گاؤں چھُ دُدنیال آزاد کشمیر، لیکن آز چھَس بہٕ آرمی منٛز بہاول نگر۔ جی بِلکُل، ہاں، اچھا ٹھیٖک چھُ، تُہۍ چھِو آرمی منٛز، بیٚیہِ بہاول نگر پٮ۪ٹھ چھِ وٕنکیٚنَس، تُہۍ چھِو وٕنکیٚنَس وٕچھان لٔگمٕتۍ۔ جی واریاہ شُکریہ تُہُنٛد۔ جی ببلو ببلو چھُ کمنٹ کوٚرمُت، کیسی ہو؟ بِلکُل ٹھیٖک ٹھاک۔ تُہۍ ؤنِو سا، تُہُنٛد کیٛاہ حال چھُ؟ بیٚیہِ تُہۍ کیٛاہ چھِو کران آز کل؟ بیٚیہِ موسم کیُتھ چھُ تُہُنٛد کُن؟ سفیر تنہا، تِمو چھُ کمنٹ کوٚرمُت، بہت اچھا پروگرام کیا آج آپ نے کشمیر کے حوالے، بہت اچھا پروگرام کیا آج آپ نے کشمیر کے حوالے سے۔ جی بِلکُل، شُکریہ کہِ أسۍ چھِ کشمیٖری، بیٚیہِ پنٕنۍ یِم کشمیٖر بٲے، پنٕنۍ یِم بیٚنہِ بٲے چھِ، تِمنٕے حوالہٕ پٮ۪ٹھ کرو نہٕ أسۍ کَتھ کٔرِتھ، تہٕ پَتہٕ یُس سون پروگرام یا سون چھُنہٕ کانٛہہ مقصدٕے بَنان کِہیٖنۍ تہِ۔ تہٕ تُہۍ تہِ چھِو پَنٕنۍ یُس اظہار، تُہۍ چھِو اَسہِ سۭتۍ ہٮ۪کان کٔرِتھ پَنُن یُس فیٖڈ بیک یا یُس تُہۍ کشمیٖرٕکۍ حوالہٕ پٮ۪ٹھ یِتھ پٲٹھۍ اگر کانٛہہ کَتھ چھِو کَران چاہان، تہٕ تُہۍ چھِو ویٖڈیو بَنٲوِتھ اَسہِ سٮ۪نٛڈ ہٮ۪کان کٔرِتھ۔ کینٛہہ تہِ یومِ یکجہتی کشمیر 5 فروری ہٕنٛدِ حوالہٕ سۭتۍ، نہٕ یا 1 مِنٹٕچ یا 1.5 مِنٹٕچ یا 1.5 مِنٹٕچ یَتھ پٲٹھۍ ویٖڈیو بَنٲوِتھ تُہۍ چھِو سٮ۪نٛڈ ہٮ۪کان کٔرِتھ۔ تہٕ اَسہِ بیٚیہِ سون واٹس ایپ نمبر چھُ 05822532379۔ اَتھ پٮ۪ٹھ کٔرِو اَسہِ واٹس ایپ بیٚیہِ تُہُنٛد یُس ویٖڈیو چھُ، أسۍ کَرو پَنُن یُس پروگرام تَتھ منٛز کَرو شٲمِل۔ بیٚیہِ یِم نہٕ حظ ویٖڈیو اَصٕل آسہِ، تِمَن یی انعام تہِ دِنہٕ۔ عبدالرشید ڈار، ویری نایس۔ جی واریاہ شُکریہ ابوٗ جی۔ یہِ چھِ تُہٕنٛزٕے مہربٲنی زِ بہٕ چھَس وٕنکیٚنَس ییٚتہِ چھَس بہٕ پَنُن پروگرام کَران۔ یہِ چھِ تُہٕنٛزٕے سپورٹ مےٚ۔ سفیٖر تنہا، نایِس۔ جی، سٮ۪ٹھاہ شُکر گُزار۔ ببلو ببلو، ویری نایِس پروگرام۔ وحیٖد احمد راجپوٗت خان، تِمو چھُکھ ببلوٗس کوٚرمُت رِپلاے زِ اچھا، یِمو اوسُکھ پرٛژھمُت زِ یہِ کُس ہِش یہِ زبان چھِ یَتھ منٛز تُہۍ پَنُن پروگرام چھِو کَران، تہٕ أسۍ وَنو زِ یہِ چھِ کٲشُر پروگرام۔ ببلو، یِمو چھُ اَسہِ کامٮ۪نٛٹ کوٚرمُت زِ برف ہے لیپا میں آہند، لیکن اگر أسۍ وٕچھو تہٕ زیادٕ تر یِم آز یَتھ ؤرِیَس لٔجِن زیادٕ بارش کیٖتیٛاہ، بارش کیٛاہ، شیٖن تہِ لوٚگُن کیٖتیٛاہ، بارش تہِ لٔجِن کیٖتیٛاہ، واریاہ تٔڑ یُس تۭر چھِنہ، خۄشٕک تۭر چھِ، ییٚمہِ وجہ سۭتۍ بٮ۪مار تہِ چھِ گژھان لوٗکھ، تہٕ تۄہہِ چھِ یہِ کَرُن زِ ساروٕے تہٕ نِش گۄڈٕ پنٕنۍ صحت ہُنٛد خیال چھُ تھاوُن تۄہہِ۔ بلال احمد، یِمو چھُ کامٮ۪نٛٹ کوٚرمُت زِ ماشاء اللہ، صد صد مبارک چھُ۔ ہماری کشمیری بہن باپردہ ہے، دل خوش ہوا۔ اللہ پاک آپ سب کو اپنی حفظ و امان میں رکھے، آمین۔ اشتیاق، یِمو چھُ کوٚرمُت، یا تُہُنٛد ننیال دُدنیال کَتھ جایہِ چھُ؟ جی، دُدنیال بٹینگ وٲے سایڈ، بٹینگ بیٚیہِ ریشنَس تَس جایہِ چھِ محمد فاضل، تٔمۍ سُنٛد یُس نواس چھُس بہٕ، بیٚیہِ ٹھیکدار محمد حنیف ڈار، تٔمۍ ہٕنٛز پوٗژ چھَس بہٕ۔ اچھا جی، آزُک یُس ٹاپِک یَتھ پٮ۪ٹھ أسۍ کَتھ کَرو، یَتھ پٮ۪ٹھ أسۍ آز پروگرام چھِ کَران، شو چھِ کَران، سُہ چھُ یہِ زِ یومِ یکجہتی کشمیر مناونُک آغاز کٔہہِ گوٚو، کٔمۍ کوٚرُن، بیٚیہِ یہِ دۄہ مناونُک مقصد کیٛاہ اوس؟ تہٕ اگر أسۍ کَرو کَتھ تہٕ 1971 منٛز، کیٛازِکہِ وزیٖرِ اعظم اوس ذوالفقار علی بھٹو، تہٕ تِمو کوٚر یہِ زِ 28 فروری کٲشرٮ۪ن سۭتۍ اظہارِ یکجہتی ہُنٛد دۄہ یُس چھُ، تمیُک، سُہ مناونُک اعلان آو کرنہٕ۔ اَمہِ دورُک یُس میٖڈیا تہٕ میٖڈیا رپورٹ، تِمن مُطابِق، تِمن چھُ یہِ وَنان زِ یہِ یُس احتجاج چھُنہ، یہِ اوس اَمہِ قدر سخت زِ پوٗرٕ پاکستان اوس بنٛد گوٚمُت۔ اَتھ حد تام اوس پوٗرٕ پاکستان بنٛد گوٚمُت زِ لوٗکھ یِمن نِش مال مویش اوس، تہٕ تِمن یُس چھُنہ پنٕنٮ۪ن گُپنن یا یُس تہِ چیٖز تِمن نِش ٲس، تہٕ تِمن ترٛیش تہِ ہٮ۪کن تِم دِتھ کِہیٖنۍ تہِ۔ بیٚیہِ یہِ دۄہ مناونہٕ تجویٖز، سو یہِ کٔمۍ ٲسٕن دِژمٕژ تہٕ یہِ دۄہ مناونہٕ تجویٖز جماعت اسلامی ہٕنٛدۍ سربراہ قاضی حسین احمد سۭتۍ سۭتۍ آزاد کشمیر ہٕنٛدۍ تَمہِ وقتہٕ یِم صدر بیٚیہِ پانہٕ صدر آزاد حکوٗمت سردار محمد ابراہیمن ٲسٕن یہِ تجویٖز وزیٖرِ اعظم وقت بینظیٖر بھٹو تِمن پیش کٔرمٕژ۔ تاہم کٲشرٮ۪ن سۭتۍ اظہارِ یکجہتی باپتھ اکھ دۄہ مخصوٗص کرنُک مُطالبہٕ آو کرنہٕ۔ بیٚیہِ 1990 منٛز قاضی حسین احمدن کٔرٕن میاں محمد نواز شریفن مشاورت پٮ۪ٹھ یہِ تجویٖز پیش۔ بیٚیہِ اَمِچ فوری تائید آیہِ کرنہٕ۔ بیٚیہِ یِم وزیٖرِ اعظم بینظیٖر بھٹو، تِمو کٔرٕکھ بِلا تاخیٖر اَمہِ کتھِ ہٕنٛز تاکیٖد۔ جی، محمد صدیق ڈار، تِم چھِ وٕنکیٚنَس اَسہِ جویِن، سون پروگرام چھِ وٕچھان، بیٚیہِ چھِ کامٮ۪نٛٹ کوٚرمُت، السلام علیکم RJ Tahira آپی and all sweet listeners. FM 89.4 show is very nice. Muhammad Siddique Dar from Neelum Valley, Thanda Pani, Azad Jammu و کشمیر۔ جی، وعلیکم السلام۔ یہِ چھُ تُہُنٛد پیار زِ تُہۍ چھِو سون پروگرام پسنٛد کران۔ بیٚیہِ واریاہ شُکریہ تُہُنٛد زِ تۄہہِ کوٚروٕ سٲنِس پروگرامَس منٛز کامٮ۪نٛٹ۔ Chaudhry Altaf Hussain Ajiz. For Radio Listener Club Katora, member Azad Kashmir سے چودھری الطاف حسین عاجز۔ السلام علیکم۔ وعلیکم۔ خوش آمدید۔ پروگرام بہت زبردست ہے۔ آج کی بات سب سے بہترین، ہجرت گناہوں سے نیکی کی طرف ہے۔ جی، وعلیکم السلام چودھری الطاف حسین اعجاز جی، بالکل بجا فرمو تۄہہِ زِ ساروے نِش بہترین ہجرت گناہوں سے نیکی کی طرف ہے۔ جی، تمہِ بعد سفیر تنہا۔ تِمن کمنٹ چھِ زِ کل ددنیال سے ملحقہ گاؤں چھری نیلم میں برف لگی اور موسم بہت اچھا ہے۔ اچھا، تشین لوگ، مےٚ اوس نہٕ یہِ کتھ پتہ کہِ اگر أسۍ وٕچھو تہٕ یَوٕ اوس موسم واریاہ خراب، لیکن یُس نا شیٖن آسہِ لوٚگمُت، بیٚیہِ کینٛہہ کینٛہہ علاقن منٛز چھِ پیوٚمُت شیٖن، بیٚیہِ اگر أسۍ یورٕ یُس بلایی علاقہٕ چھِ آزاد کشمیٖرُک، مظفر آباد، ییٚتہِ تۭر ٲس واریاہ زیادٕ، تہٕ یُس بارش ہُنٛد اِمکان تہِ اوس، موٗڈ اوس بنیومُت، لیکن تَمہِ بعد بیٚیہِ کٔرٕن بارش کِہیٖنۍ تہِ۔ محمد صدیق ڈار، ماشاء اللہ، nice looking and awesome voice۔ واریاہ شُکریہ، بہت شُکریہ۔ بیٚیہِ FM 89.4 کے تمام سویٹ RJs کو میرا سلام اور تمام سویٹ لسنرز کو میرا سلام۔ جی، وعلیکم السلام۔ جی، محمد صدیق ڈار چھِ تۄہہِ ساروین سلام، سلام کٔرِو قبوٗل۔ ساجد ڈار جی، نائس، واریاہ شُکریہ جی۔ ببلو ببلو، نائس۔ تہٕ أسۍ ٲسۍ آز کران کتھ زِ یومِ یکجہتی کشمیر یہِ مناونُک آغاز کر گوٚو۔ تہٕ اگر أسۍ 1977 پٮ۪ٹھ ٲس کتھ تہٕ زیرِ غور بیٚیہِ اسلامی جماعت ہٕنٛدۍ امیر حسین احمدن وزیر اعلیٰ پنجاب محمد میاں محمد نواز شریف تہٕ مشاورت سۭتۍ کشمیرس منٛز مسلح عسکری تحریک حمایت ہُنٛد اعلان آو کرنہٕ۔ بیٚیہِ تَمہِ بعد 5 فروری 1990 منٛز آو باقاعدہ طور پٮ۪ٹھ یومِ یکجہتی کشمیر یُس چھُ نا، سُہ مناونُک اعلان آو کرنہٕ۔ کیٛازِ کہِ تَتھ دورَس منٛز وزیٖر اعظم ٲس بینظیٖر بھٹو، تہٕ تِمو کوٚر یہِ زِ بِلا تاخیر یہِ دۄہ مناونُک اعلان آو کرنہٕ، بیٚیہِ تِمو کٔرٕکھ اَمِچ تائید تہٕ بیٚیہِ یِنہٕ والٮ۪ن ؤرین منٛز وۄنۍ چھِ ہر ؤری یہِ دۄہ بڑٕ زورٕ شورٕ سۭتۍ مناونہٕ یِوان۔ تاہم یہِ دۄہ اگر أسۍ وٕچھو تہٕ سرکاری طور پٮ۪ٹھ چھِ 2004 منٛز اَمیُک یُس اعلان آمُت کرنہٕ، ییٚمہِ وقتہٕ، کیٛازِ کہِ تَمہِ وقتہٕ اوس وزیٖر اعظم میر ظفر اللہ خان جمالی تہٕ تِمو تہٕ بیٚیہِ تَمہِ سۭتۍ وزیٖر امور کشمیر بیٚیہِ گلگت آفتاب احمد خانن چھُن یہِ دۄہ سرکاری طور پٮ۪ٹھ مناونُک اعلان کوٚرمُت۔ بیٚیہِ اگر أسۍ کَتھ کَرو تہٕ 5 فروری 2004 منٛز، کیٛازِ کہِ وزیٖر اعظم ٲسۍ ظفر علی خان جمالی، تہٕ تِمو اوس قانوٗن ساز اسمبلی بیٚیہِ جموں و کشمیر کونسل ہٕنٛدۍ مشترکہ اجلاس سۭتۍ خطاب کوٚرمُت۔ تَتھ پٮ۪ٹھ چھِ یہِ رِوایت پیٚمٕژ زِ ہر ؤرشن 5 فروری چھِ یَتھ دۄہَس پٮ۪ٹھ مشترکہ اجلاس منعقد یِوان کرنہٕ۔ بیٚیہِ وزیٖر اعظم پاکستان یا تٔمۍ سُنٛد کانٛہہ نامزد نُمٲیِندٕ چھِ اَتھ اجلاسَس منٛز ضروٗر شٲمِل گژھان۔ ببلو، ببلو، گُڈ پروگرام، بہت اچھا جی، شُکریہ۔ جی، تَمہِ بعد اشتیاق، تٔمۍ ووٚن کمنٹ چھِ، باجی تُہُنٛد پروگرام لوٚگ مےٚ بہت ہی جان۔ بہٕ چھَس ہر دۄہ تُہُنٛد پروگرام منٛز یِوان۔ خۄداے دِیِن بہت خوشی۔ خۄداے تھٲینو خۄش۔ جی، واریاہ شُکریہ۔ تُہۍ چھِو سون پروگرام ہر دۄہ دِوان۔ یہِ چھِ اَسہِ باپتھ فخرٕچ کَتھ۔ بیٚیہِ اَسہِ چھِ سٮ۪ٹھاہ خوشی زِ تُہۍ چھِو سون پروگرام شوقہٕ سۭتۍ وٕچھان۔ محمد صدیق ڈار، keep it good working. سفیر تنہا، تٔمۍ ووٚن کمنٹ چھِ آمٕژ زِ اللہ پاک آپ کو سلامت رکھے، میں ابھی ڈیوٹی جوائن کرتا ہوں۔ جی، واریاہ شُکریہ، تۄہہِ کٔرِو مےٚ باپتھ دُعا زِ گٔژھِو تُہۍ کٔرِو پنٕنۍ ڈیوٹی جوائن، سۭتۍ سۭتۍ سون پروگرام چھِ تۄہہِ لایک، شیئر بیٚیہِ فالو ضروٗر کران۔ ساجد ڈار جی، شیٖن چھُ لوٚگمُت وٕنکیٚنَس۔ آزاد کشمیٖرَس منٛز لوٚگ تیٚلہِ شیٖن۔ اگر أسۍ وٕچھو تہٕ یَوٕ پٮ۪ٹھ چھُ وقفہٕ وقفہٕ سۭتۍ شیٖن لوٚگمُت، لیکن زیادٕ شیٖن چھُنہٕ لوٚگمُت کینٛہہ تہٕ ییٚمہِ ہیٚلہِ۔ محمد صدیق ڈار، طاہرہ آپی اسلام آباد سے شو دیکھ رہا ہوں۔ اچھا، تہٕ تُہۍ چھِو اسلام آباد پٮ۪ٹھ وٕنکیٚنَس سون پروگرام وٕچھان، تۄہہِ چھُو جوائن کوٚرمُت وٕنکیٚنَس، چھِو اَسہِ تُہۍ کمنٹ کران، سٮ۪ٹھاہ شُکر گُزار چھَس بہٕ تُہُنٛد۔ بیٚیہِ یِتھَے پٲٹھۍ سون پروگرام چھِ تۄہہِ وٕچھان، جوائن چھِ کران، تَمہِ بعد شیئر چھِ کران، سۭتۍ سۭتۍ لایک چھِ ضروٗر تۄہہِ کران۔ ساجد کنگ، ماشاءاللہ، اللہ پاک سلامت رکھے آپ کو۔ جی، thank you, واریاہ شُکریہ۔ یِتھَے پٲٹھۍ تۄہہِ تہِ پَنُن فیٖڈ بیک دِنہٕ سۭتۍ سۭتۍ یومِ یکجہتی کشمیر 5 فروری چھِ یِنہٕ وٲلۍ۔ تُہۍ کیٛاہ دِیِو پنٕنۍ کٲشِر بٲیِن پیغام؟ تُہۍ چھِو کمنٹ کٔرِتھ اَسہِ ہٮ۪کان ؤنِتھ یا میسیج چھِو تُہۍ ہٮ۪کان کٔرِتھ، کال چھِو ہٮ۪کان کٔرِتھ۔ اگر تُہۍ کال چھِو کران چاہان سٲنِس پروگرامَس منٛز، تہٕ تَمہِ خٲطرٕ تۄہہِ چھُ یہِ کرُن زِ ساروٕے کھۄتہٕ گۄڈٕنٮ۪تھ پَنُن فون، کیٛازِکہِ وٕنکیٚنَس چھِ تۄہہِ اَتھَس منٛز، تہٕ سون ٹیلی فون نمبر چھُ تۄہہِ اَسہِ کال کَرُن۔ سون ٹیلی فون نمبر چھُ 05822532379۔ جی، سٲنِس پروگرامَس منٛز چھِ تۄہہِ میسیج تہِ کران۔ اگر تُہۍ سٲنِس پروگرامَس منٛز میسیج چھِو کران چاہان، تہٕ تَمہِ خٲطرٕ تۄہہِ چھُ یہِ کرُن زِ ساروٕے کھۄتہٕ گۄڈٕنٮ۪تھ AJK لیکھِو، سپیس دِیِو، پَنُن ناو بیٚیہِ یُس تُہُنٛد پیغام چھُ تُہۍ لیکھِو، سینڈ کٔرِو 8881 یعنی 881 پٮ۪ٹھ۔ تَمہِ بعد تُہُنٛد یُس تہِ میسیج آسہِ تُہۍ سُہ پَرو أسۍ پنٛنِس پروگرامَس منٛز۔ بیٚیہِ یُس چھُ تُہُنٛد پیغام پنٕنۍ یِم سٲنۍ وٕچھَن وٲلۍ، بوزَن وٲلۍ ٹٲٹھۍ چھِ تِمَن تام واتناوو۔ ببلو، نائس لُک ایز، خوش رہو ہمیشہ۔ جی، واریاہ شُکریہ۔ وٕنکیٚنَس اَسہِ چھُ جوائن کوٚرمُت عامر کشمیٖری۔ السلام علیکم۔ وعلیکم السلام بھیا، کیٛاہ حال چھِ؟ ٹھیٖک چھِو؟ تُہۍ چھِو مےٚ پتہ زِ مُلتان پٮ۪ٹھ چھِ وٕنکیٚنَس اَسہِ وٕچھان لٔگۍ مٕتۍ۔ تُہۍ چھِو سٲنِس پروگرامَس باپتھ ٹایم کَڑان، سٮ۪ٹھاہ شُکر گُزار چھَس بہٕ تُہُنٛد۔ بیٚیہِ سۭتۍ سۭتۍ سون پروگرام چھِ تۄہہِ لایک تہِ کران، شیئر تہِ چھِ کران، بیٚیہِ سۭتۍ سۭتی یومِ یکجہتی ہٕنٛدِ حوالہٕ پٮ۪ٹھ اَسہِ نِچی ہنا ویٖڈیو کٔرِو سینڈ پنٕنۍ، أسۍ کرو تَتھ پروگرامَس منٛز شٲمِل۔ بیٚیہِ یُس چھُنہ تُہُنٛد پیغام پوٗرٕ دُنیاہَس تام واتناوو زِ تُہۍ پنٕنۍ کٲشِر بیٚنہِ بٲیَن باپتھ کیٛاہ چھِ فیٖل کران۔ ساجد ڈار جی، پٹنگی سے آپ کا پروگرام دیکھتا ہوں۔ عامر کشمیری۔ تِمو چھُ کمنٹ کوٚرمُت زِ ماشاء اللہ، واریاہ شُکریہ زِ تُہۍ چھِو اَسہِ فیٖڈ بیک دِوان، پنٕنۍ یُس راے چھِ زِ تَمیُک اظہار چھُ اَسہِ سۭتۍ کران، بیٚیہِ پنٕنۍ یُس موجوٗدگی تَمیُک احساس چھُ اَسہِ کرناوان۔ عامر کشمیری بیٚیہِ چھِ تِمن کمنٹ آمُت زِ بہت زبردست پروگرام چھِ زِ، سٮ۪ٹھاہ شُکر گُزار چھَس بہٕ تُہُنٛد زِ تُہۍ چھِو سون پروگرام پسنٛد کران۔ ساجد کنگ، میں آپ کا پروگرام فیصل آباد میں دیکھ رہا ہوں۔ جی، سٮ۪ٹھاہ شُکر گُزار چھَس بہٕ تُہُنٛد زِ پوٗرٕ پاکستانَس منٛز سون یہِ پروگرام وٕچھنہٕ یِوان، بیٚیہِ سٲنۍ یِم بٲے چھِ تِم چھِ سون پروگرام وٕچھان، جویِن چھِ کران، پنُن فیٖڈ بیک چھِ دِوان، سۭتۍ سۭتۍ تۄہہِ چھِ سون پروگرام لایک کران، شیئر تہِ چھِ ضروٗر کران۔ عامر کشمیری، کیٛاہ حال چھِ؟ وارے چھُوا؟ جی بِلکُل، بس بِلکُل ٹھیٖک ٹھاک، الحمدللہ۔ تُہُنٛد کیٛاہ حال چھُ؟ کیٛاہ چھُ کران؟ تُہُنٛد شہرس منٛز موسم کیُتھ چھُ؟ اچھا جی، کمنٹ چھُ آمُت فازی پرو میکس سُنٛد۔ السلام علیکم۔ وعلیکم السلام جی، کیٛاہ حال چھُ؟ کتھ پٮ۪ٹھ چھِو تُہۍ وٕنکیٚنس وٕچھان لٔگمٕتۍ اَسہِ؟ عامر کشمیری، ٹھیٖک ٹھاک، شُکر اللہ پاک سا۔ جی بِلکُل، الحمدللہ، تُہۍ چھِو ٹھیٖک ٹھاک۔ بیٚیہِ میٲنۍ چھِ یی دُعا زِ میٲنۍ ییٖتیٛاہ بوزن وٲلۍ بیٚیہِ وٕچھن وٲلۍ، میٲنۍ یِم ٹٲٹھۍ مہمان چھِ، میٲنۍ ٹٲٹھۍ بیٚنہِ بٲے چھِ، تِم روزن ہمیشہِ ٹھیٖک ٹھاک، بیٚیہِ سون پروگرام روزن وٕچھان، بیٚیہِ یُس چھُ نا، اللہ دِیِنو تۄہہِ ترقی، تُہۍ روٗزِو خۄش باش۔ ساجد ڈار جی، بہت اچھا پروگرام ہے جی۔ عمار، رامیش کمار کھٹری، تِمنو کمنٹ چھُ آمُت زِ جاں نثار گوت، کراچی سے عمار رمیش کمار کھٹری، ٹیلر ماسٹر کرشان، لال محمد امین، ظفر صدیق شیخ، شنکر گول شرما۔ جی، واریاہ شُکریہ زِ تُہۍ چھِو سون پروگرام وٕچھان، جویِن چھُ، اَسہِ چھُ پَنُن فیٖڈ بیک دِوان، پَنٕنۍ یُس موجوٗدگی تَمیُک احساس چھُ کرناوان، سۭتۍ سۭتۍ پَتہٕ سون پروگرام کٔرِو لایک، شیئر، بیٚیہِ یومِ یکجہتی ہٕنٛدِ حوالہٕ پٮ۪ٹھ پَنٕنۍ یُس ویٖڈیو چھِ، نِچہِ ہنا ویٖڈیو چھِ، تُہۍ ہٮ۪کان بَنٲوِتھ، بیٚیہِ اَسہِ کٔرِو سینڈ واٹس ایپ نمبر پٮ۪ٹھ۔ سفید، ادھر کا موسم بہت اچھا ہے۔ عامر کشمیری، زبردست موسم چھُ۔ اور فیضی پرو میکس تِمو چھُ کمنٹ کوٚرمُت زِ اسلام آباد F7 marks, تَتھ پٮ۪ٹھ چھِ یِم سون پروگرام وٕچھان لٔگمٕتۍ، انجاے چھِ کران۔ سۭتۍ سۭتۍ سون پروگرام چھِ تۄہہِ لایک، شیئر بیٚیہِ فالو ضروٗر کران۔ اَمہِ سۭتۍ سون یُس پروگرامُک ٹایم چھُ، سُہ مُکیٛاو۔ تُہۍ چھِو سون یہِ پروگرام ہفتس منٛز دۄن دۄہن، بُدوارِ بیٚیہِ برٛٮ۪سوارِ دۄہ صُبحس 10 بجہِ تہٕ 12 بجہِ تام وٕچھِتھ ہٮ۪کان، بوزِتھ ہٮ۪کان، بیٚیہِ انجاے چھِو ہٮ۪کان کٔرِتھ۔ لیکن ریڈیوَس پٮ۪ٹھ بوزن وٲلۍ یِم سامعیٖن چھِ، تِم چھِ سون پروگرام 12 بجہِ تام ہٮ۪کان انجاے کٔرِتھ۔ تہٕ ہمیشہِ نِچہِ ہنا بریک تہٕ بیٚیہِ سَمکھو نِچہِ ہنا بریک بعد، تہٕ تَتھ تام روٗزِو اَسہِ سۭتۍ۔